الحمد لله جل وعلا، وصلى الله وسلم على رسوله المصطفى ونبيه المجتبى وأمينه على وحي السماء وعلى آله النجباء وأصحابه الأتقياء أفضل الخلائق بعد الأنبياء ومن بهديهم اقتدى وبآثارهم اكتفى من المفسرين والمحدثين والفقهاء إلى يوم الجزاء. أما بعد، قال الله تبارك وتعالى في كتابه، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إذا جاءكم فاسق بنبأ فتبينوا. وقال النبي صلى الله عليه وسلم: من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. أخرجه البخاري في كتاب الرقاق. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قابل احترام بزرگو، دوستو، عزیز ساتھیو، یتھ پُرفتن دورس منٛز دیٖنس پٮ۪ٹھ استقامت ہاوٕنۍ، اللہ تبارک و تعالیٰ سٕنٛز فرما بردٲری کرٕنۍ، جناب محمد عربی صلی اللہ علیہ وسلم ہٕنٛز وفادٲری ہاوٕنۍ، ہمارے بڑے کہتے ہیں کہ یہ مومن کی کرامت ہے، یہ مومن کی کرامت ہے۔ اکھ نفر چھُ فتنہٕ کِس زمانس منٛز، ییٚلہِ زن ہر طرفہٕ چھُ ماحول أمِس خلاف، سُنتن خلاف، اسلامس خلاف اور اسلامی طور طریقس خلاف چھُ پرٛٮ۪تھ طرفہٕ ماحول۔ اتھ دورس اندر، یُس زن نازُک دور چھُ آز، آز چھِ علماء ونان کہِ 1400 ؤرین منٛز چھُنہٕ یُتھ نازُک دور آمُت۔ کیازِ ییٚلہِ أسۍ وٕنکیٚس نظر چھِ دوڑاوان، پرٛٮ۪تھ طرفہٕ چھِ یِوان انسانس بے دیٖنی اتھِ، فحاشی، نکاح گوٚو درٛوٚگ، سٲنۍ جوان چھِ نکاحٕے ہٮ۪کان کٔرِتھ، نکاح چھِ ژھانڈان، لڑکی چھیی نہٕ لاگہِ لگہار۔ اور وۄنۍ اگر کُنہِ جایہِ میلے تہِ کانٛہہ کوٗڑا، تہٕ نکاح چھُ یوٗتاہ زیادٕ بنومُت اَسہِ رسم و رواجن ہُنٛد اکھ مرکز اکھ، یتھ منٛز اکھ عام انسان، اکھ بندے خدا ہیٚکی نہٕ برداشت کٔرِتھ، تحمل نہیں کر سکتا۔ ییٖتیٛاہ چھِ رسم و رواج، یوٗتاہ چھُ درٛوٚگ نکاح۔ البتہ گۄنہٕچ دعوت چھِ ژۄپٲرۍ، گۄنہٕچ دعوت چھِ ژۄپٲرۍ۔ یہِ چھُ فرمومُت آز برونٛٹھ 1450 ؤری، لگ بگ لٔگۍ 1500 ؤری گژھنہِ وۄنۍ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ارشاد فرمووُکھ، ٲخر زمانس منٛز آسہِ بدکٲری عام۔ حضرت کیازِ فرمووُکھ؟ اس لیے کہ تمہِ دۄہ آسن سانہِ ماجہِ بیٚنہِ ننگے آسان۔ عُریان آسان۔ نساء کاسیات عاریات۔ فرمووُکھ، ماجہِ بیٚنہِ آسن پَلو لٲگِتھ مگر آسن ننٛگے۔ محدثین چھِ اَتھ ترٛےٚ تشریح کران۔ اکھ تشریح چھِ یہِ کہِ سانہِ ماجہِ بیٚنہِ آسن لاگان أڑی پَلو، یِتھ پٲٹھۍ آز ہاف چھِ لاگان، ہاف نٔرۍ۔ مردس اوس حُکُم، ژٕ تھاو سا پنُن پاجامہ گۄڈو ہیوٚر، یہِ چھُ سُنت محمد عربی صلی اللہ علیہ وسلم اور یہِ چھُ شیوۂ پیغمبری۔ مردن تھوٚو نہٕ کینٛہہ، خواتیٖنو تھوٚو۔ آز چھِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن آسان گۄڈو ہیوٚر یزار، ییٚلہِ زن تِمن چھُ گۄڈو بۄن تتھ چھُپاوُن فرض سترس منٛز۔ فرمووُکھ، یا لاگن یِم بالکل أڑی پلو، ہاف، اور یا لاگن شیٖشہٕ۔ آز چھِ سانہِ ماجہِ بیٚنہِ شیٖشہٕ لاگان۔ کیٛاہ چھِ لاگان؟ شیٖشہٕ مطلب گوٚو تٔنۍ پلو۔ تیُتھ فراک یزار چھُ، اَمہِ منٛز چھِ زنٛگہٕ اَتھِ یِوان، اَمہِ منٛز چھِ نَرِ اَتھِ یِوان۔ اور تِژھ سٲڑۍ چھِ کَلَس پٮ۪ٹھ آسان، اَمہِ منٛز چھِ باضٲبطہٕ أمۍ سُنٛد سورُے مَس یَلَے آسان۔ گوٚو، اَتھ چھِنہٕ وَنان چھُپاوُن۔ اگر أسۍ دُنیٲوی اعتبار تہِ کانٛہہ چیٖز چھُپاوُن آسہِ، تہٕ أسۍ چھِ کَران حتی الامکان کوٗشِش کہِ اَمیُک کٕہٕنۍ تہِ چیٖز گژھِ نہٕ اَتھِ یُن اِنسانَس۔ کُنہِ تہِ اعتبار گژھِ نہٕ بیٚیِس نفرَس فِکرِ تَرُن کینٛہہ کہِ اَتہِ تھَس چھُ کانٛہہ چیٖز۔ اللہ تعالیٰ ہَن دیُت حُکُم، اے میٛانیو بندو، تُہۍ چھُپٲیِو پَنُن ستر، لیکن أسۍ چھِ پٮ۪ٹھٕ شیٖشہٕ لاگان۔ اَمہِ شیٖشہٕ مٔنٛزۍ چھُ سورُے جھلکان۔ علماء چھِ وَنان کہِ مردن خٲطرٕ تہِ چھُنہٕ یوٗتاہ توٚن پَلو لاگُن جٲیِز، ییٚلہِ مردس تہِ اگر اَمہِ منٛز ران یی اَتھِ، یوٗتاہ توٚن پَلو چھُنہٕ تٔمِس تہِ اِجازت لاگنَس کینٛہہ۔ اور ترٛیٚیِم تشریح چھِ علماء وَنان، یا لاگن ٹایٹ پَلو۔ کیٛاہ لاگن؟ ٹایٹ پَلو لاگن۔ تیٖتۍ ٹایٹ پَلو لاگن کہِ سیوٚد آسہِ تَران اِنسانَس فِکرِ جسمُک کُس تان کَتہِ تھَس چھُ، کُس اعضا کَتہِ تھَس چھُ۔ چُنانچہ یِم ترٛٮ۪نوَے چیٖز چھِ بدقسمتی سان یِوان لَبنہٕ وٕنکیٚس سٲنِس معاشرَس منٛز۔ سون معاشرٕ کُکُن چھُ دَوان دوستو؟ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھُنہٕ کانٛہہ سمجھاونہٕ خٲطرٕ تیارٕے۔ اور اگر کانٛہہ نصیحت چھُ کران، تِم چھِنہٕ نصیحت قبوٗل کرنہٕ خٲطرٕ تیار۔ تِم چھِ فیشنس پتہٕ لٔجمٕژ۔ تِمن چھُ باسان شاید اَسہِ چھُ دُنیاہَس منٛزٕے روزُن۔ حالانکہ أکِس خاتوٗن خٲطرٕ، ماجٮ۪ن بیٚنٮ۪ن خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ زیور، ساروی کھۄتہٕ بٔڑ دولت شرم و حیا۔ ییٚمِس منٛز یوٗتاہ شرم و حیا آسہِ، سۄ چھِ تیٖژاہ قۭمتی۔ شرم و حیا چھُ ساروی کھۄتہٕ بوٚڑ زیور ماجٮ۪ن بیٚنٮ۪ن خٲطرٕ۔ حضرتو فرموو ارشاد، "نساء کاسیات عاریات"۔ فرمووُکھ، ماجہِ بیٚنہِ آسن پَلو لٲگِتھ مگر آسن ننٛگے۔ نساء کاسیات عاریات۔ اچھا، اوٚتام ٲسۍ لاگان سٲڑۍ تٔنۍ، تَمہِ منٛز تہِ اوس مَس یِوان اَتھِ، وہ بھی حرام۔ سۄ تہِ چھِ اللہ تعالیٰ سٕنٛز بغاوت، سۄ تہِ چھِ اللہ تعالیٰ سٕنٛدِس غضبَس دعوت دِوان سانہِ ماجہِ بیٚنہِ۔ وۄنۍ چھِ اَمہِ کھۄتہٕ عجب چیٖز یہِ کہِ وۄنۍ چھِ سٲڑی آسان کَلہٕ پٮ۪ٹھ بۄن ؤژھمٕژ۔ وۄنۍ چھُنہٕ باسان یہِ گۄناہ تہِ کِہیٖنۍ، بلکہِ آز چھِنہٕ وۄنۍ سٲڑۍ تہِ تھاونٕے، آز چھُ مَس آسان بالکل یَلَے۔ یہِ بَنیو وۄنۍ فیشن وٕنکیٚس۔ حضرت چھُ تیٚلہِ فرمومُت ارشاد، یِژھن خواتیٖنن خٲطرٕ فرمووُکھ، یِژھ خواتیٖن مہ کٔرِن دِلس منٛز یہِ خیال کہِ أسۍ گژھو جنتس شاید۔ فرمووُکھ، نہ، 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 جنت گوٚو واریاہ دوٗر۔ جنت چھِ پاکیٖزہ جاے، جنت چھِ پاکیٖزہ لُکن خٲطرٕ۔ یہِ چھِ تِمن سیوٚد سادٕ جوانن خٲطرٕ، یِم پننہِ جوٲنی حفاظت کرن گۄناہو نِش، معصیت نِش۔ یہِ چھِ تِمن جوانن، تِمن مومنن خٲطرٕ، یِم پنُن پان بچاون گۄناہو نِش، یِم استقامت تھاون دیٖنس پٮ۪ٹھ، نمازن پٮ۪ٹھ، باقی احکامن پٮ۪ٹھ، سنت جناب نبی کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ ہاوَن استقامت۔ اتھ منٛز کرن نہٕ تِم ملامت کرن والٮ۪ن ہٕنٛدِس ملامتس کُن پرواہ۔ ولا يخافون لومة لائم۔ بندہ مومن چلتا ہے دین پر، استقامت دکھاتا ہے، یہاں تک کہ اللہ تبارک و تعالیٰ اس کو ایسا مرتبہ نصیب فرماتے ہیں کہ ولا يخافون لومة لائم کا مصداق بن جاتا ہے۔ یہ صحابہ کی صفت ہے، ولا يخافون لومة لائم، ملامت کرنے والے، انسلٹ کرنے والے، بے عزتی کرنے والے، ان کی طرف کوئی توجہ نہ ہو، کوئی التفات نہ ہو۔ وَإِذَا مَرُّوا بِهِمْ يَتَغَامَزُونَ۔ قرآن کریم چھُ وَنان کہِ ییٚلہِ بندۂ مومن وَتہِ چھِ گُزران، یِم منافق، یِم بے دیٖن لُکھ چھِ یِمن بُمٹیٖس آسان کران۔ ہے، وٕچھِو سا، آز چھُ درٛامُت نوٚو دیٖندار، آز چھُ دیٖن زانَن وول درٛامُت، آز چھُ یہِ نیک بنیومُت۔ دوستو، حضرتو فرمو ارشاد، یِم آسن پَلو لٲگِتھ مگر آسن ننٛگے، ماجہِ بیٚنہِ۔ یُتُے یوت نہٕ کینٛہہ، یِژٕے گِراوٹ آسہِ نہٕ، فرمو، مائلات ممیلات، مائلات، یِم آسن یورے مٲیِل سپدان، مٲیِل آسن کران، مٲیِل آسن سپدان یِم، ممیلات، اور یِم آسن بیٚیِس تہِ پانَس کُن مٲیِل کران۔ اکھ آسن پانہٕ تہِ گژھان گۄناہَس کُن مٲیِل، معموٗلی اِشارو سۭتۍ آسن یِم گژھان گۄناہَس کُن راغب۔ یُتُے یوت نہٕ عجب کینٛہہ، بلکہِ اَمہِ کھۄتہٕ عجیٖب چیٖز چھُ یہِ کہِ یِم آسن بیٚیِس اورَے دِوان گۄنہٕچ دعوت۔ سُہ ماحول چھُ وٕنکیٚس، سۄ سوسایٹی گٔے تیار وٕنکیٚس بے حیاہن ہٕنٛز۔ فرمو حضرت ارشاد، رؤوسهن كأسنمة البخت، یِہنٛدِ کلُک سٹایل اور طریٖقہٕ آسہِ یہِ، زن آسہِ اوٗنٹ سٕنٛز گردن، اوٗنٹ سٕنٛز گردن۔ پٮ۪ٹھٕ آسن تھاوان مستس بنٲیِتھ پہاڑ۔ حضرتو فرمو، یِمن ماجن بیٚنٮ۪ن منٛز یہِ بٮ۪مٲرۍ آسہِ، لا علاج بٮ۪مٲرۍ یۄس وٕنکیٚس چھِ بنیمٕژ، فرمو، یِم ما سونٛچن أسۍ گژھو جنتس، لا يجدن ريح الجنة، لا يجدن ريح الجنة۔ فرمو، بہٕ چھُس امام الانبیاء گارنٹی دِوان کہِ یِمن یِژھن ماجن بیٚنٮ۪ن گژھِ نہٕ جنتٕچ خوشبوٗ تہِ نصیٖب کِہیٖنۍ، جنت تو دور کی بات ہے۔ اس لیے چھِ ضروٗرت پننٮ۪ن ماجن بیٚنٮ۪ن یہِ کتھ بوزناوٕنۍ اور تِم تہِ گژھن سمجھنٕچ کوٗشِش کرٕنۍ کہِ یہِ چھُ دُنیا عارضی ٹھِکانہٕ سانہِ خٲطرٕ، ییٚتہِ چھُ دُنیا منٛز نیرُن، ییٚتہِ گژھو أسۍ کُنہِ پٲٹھۍ حیا تہٕ پاک دامنی بچٲیِتھ گژھٕنۍ۔ سانہِ ذٔریعہٕ گژھِ نہٕ ماحول گژھُن خراب۔ دیٖندار حضراتن تہِ چھِ ڈیوٹی، والدینن چھِ ڈیوٹی، پننٮ۪ن بچن کرن خاص نگرٲنی، خاص نگرٲنی، بہتریٖن لباس انن، باحیا لباس انن۔ آز چھُ اِنسان تہجد گُزار، نماز گُزار، مگر پننٮ۪ن شُرٮ۪ن اَنان یِمَے انگریزی پَلو۔ فخر چھِ کران کہِ سانیو شُرٮ۪و لٲگۍ فیشنیبل پَلو۔ کَتھ چلے ییٚتہِ پٮ۪ٹھ کہِ یُس یہِ پُر فِتن دور چھُ، یَتھ منٛز پَنُن ایٖمان بچاوُن، یَتھ منٛز استقامت ہاوٕنۍ، یِتھِس دورَس منٛز اللہ تعالیٰ سۭتۍ وفادٲری ہاوٕنۍ اور جناب نبی کریم صلی اللہ علیہ وسلم سۭتۍ وفادٲری ہاوٕنۍ، یہِ چھِ مومنہٕ سٕنٛز کرامت۔ یہِ چھِ مومنہٕ سٕنٛز کرامت۔ اور اَمہِ خٲطرٕ چھُ خاص اَکھ وظیٖفہٕ اَکھ، سُہ گوٚو یہِ کہِ اَکھ چھُ اللہ تعالیٰ ہَس پرٛٮ۪تھ دۄہ تُہۍ تہِ تہٕ مےٚ تہِ صلاۃ الحاجت پَرٕنۍ۔ دوستو، اگر اَسہِ دُنیٲوی کانٛہہ چیٖز آسہِ ضروٗرت، مُلازمت چھِ ضروٗرت، مکان چھُ ضروٗرت، پَتہٕ وۄنۍ کانٛہہ پیٖر صٲب أسۍ صلاۃ الحاجت پَرِ سا اَمہِ خٲطرٕ، پَریا کِنہٕ کِہیٖنۍ نہٕ؟ کیٛاہ سٲنِس ایٖمانَس چھُنہ وۄنۍ یوٗتاہ تہِ ویلیوٗ روٗدمُت کہِ أسۍ ہٮ۪کو اَمہِ خٲطرٕ، اَمہِ کہِ حِفاظتہٕ خٲطرٕ صلاۃ الحاجت پٔرِتھ؟ اس لیے چھُ ضروٗرت پرٛٮ۪تھ دۄہ گژھِ اِنسان صلاۃ الحاجت پَرُن، رۄبا، مےٚ چھُ بچا کُچا ایٖمان، کمزور ایٖمان، بہٕ چھُس گۄناہ گار نابکار، یا اللہ، میٲنِس ایٖمانَس کر حِفاظت، میٲنِس حیاہَس کر حِفاظت، میانہِ جوٲنی کر حِفاظت۔ اَمہِ اعتبار چھِ اللہ تعالیٰ ہَس زارٕ پار کرنٕچ ضروٗرت۔ بیٚیہِ کثرت سان دُعا منٛگُن، ربنا لا تزغ قلوبنا، اے رۄبا، سٲنۍ دِل یِم چھِ ہدایتہٕ سۭتۍ ژےٚ بٔرمٕتۍ، یِم مہٕ بناوُکھ ژٕ ۂلۍ وۄنۍ۔ ربنا لا تزغ قلوبنا بعد إذ هديتنا، اس کے بعد کہ آپ نے ہمیں ہدایت دی ہے۔ اَسہِ آو سمجھ حق کیٛاہ چھُ، ہدایت کیٛاہ، اَمہِ پتہٕ مہٕ کر ژٕ اَسہِ گُمراہ۔ حفاظت کر رۄبا، ایٖمانس کر حفاظت۔ ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة، وهب لنا من لدنك رحمة إنك أنت الوهاب۔ اے رۄبا، پننہِ طرفہٕ کر رحمت ژٕ اَسہِ عطا، ہدایت کر عطا، اس لیے کہ ژٕ چھُکھ زبردست حکمت وول، وہاب چھُکھ ژٕ۔ وہاب گوٚو واریاہ زیادٕ عطا کرن وول۔ تۄہہِ آسہِ کتھ سمجھ؟ امہِ خٲطرٕ، پننہِ ایٖمان خٲطرٕ پزِ انسانس زٕ رکعت پرنہِ صلاۃ الحاجت، خۄدایا میٲنِس ایٖمانس کر حفاظت۔ یتھ دورس متعلق فرمو جناب نبی کریم صلی اللہ علیہ وسلمو ارشاد، فرمو، یصبح الرجل مؤمنا ویمسی کافرا۔ تیُتھ نازُک دور چھُ دوستو، سوشل میڈیاہُک دور چھُ، صُبحس آسہِ انسان مومن، شامن آسہِ کٲفر۔ ویمسی الرجل مؤمنا ویصبح کافرا۔ شام کرِ اکھ انسان اکھ مومن، یہِ آسہِ مُسلمان، مگر صُبحس آسہِ کٲفر بنیومُت۔ تیُتھ چھُ دور۔ حضرت فرمو، اے صحابہ، تُہۍ پٮ۪ٹھ میٲنۍ سلام، اس لیے کہ تُہۍ اوٚنوٕ مےٚ پٮ۪ٹھ ایمان۔ مگر تِمن بندن پٮ۪ٹھ چھِ میانہِ طرفہٕ دۄیہِ لٹہِ سلام، یِمن نہٕ بہٕ وُچھسٕے، تَمہِ پتہٕ تہِ اوٚنُکھ مےٚ پٮ۪ٹھ ایمان، استقامت تھوٚوُکھ دیٖنس پٮ۪ٹھ۔ تۄہہِ چھا حظ یِوان کتھ سمجھ؟ اس لیے چھِ اللہ تعالیٰ ہس اتھ بارس منٛز زبردست زارٕ پار کرنٕچ ضروٗرت، رۄبس سٲنِس ایمانس کر حفاظت، یتھ پُرفتن دورس منٛز کر اسہِ استقامت عطا پننِس دیٖنس پٮ۪ٹھ، سُنتن پٮ۪ٹھ۔ صحابہ کرامن متعلق آو وننہٕ، "رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔" صحابہ کرامن ٲس تِژھ تربیت کٔرمٕژ جناب نبی کریم صلی اللہ علیہ وسلمو، فرمووُکھ، یِمن چھُنہٕ دُنیاہُک تجارت، مال و دولت، اولاد اللہ تعالیٰ سٕنٛدِ یاد نِش غٲفِل ہٮ۪کان کٔرِتھ کینٛہہ، ہو ہی نہیں سکتا۔ اَسہِ آو وننہٕ، "یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔" اے ایمان والے، یُن تۄہہِ تُہُنٛد اولاد، تُہُنٛد مال اللہ تعالیٰ سٕنٛدِ یاد نِش، دیٖن نِش غافل کرِ۔ صحابہ کرامن مُتعلق کیٛاہ وننہٕ؟ یِمن ہیٚکی نہٕ کٔرِتھ سُہ غافل۔ تیُتھ اوس ایمان بنومُت جناب نبی کریم صلی اللہ علیہ وسلمو، تِہنٛدِ برکت اوس یِمن یہِ چیٖز حٲصِل سپدیومُت۔ بہرحال، یۄس مےٚ آیت پٔر، یہِ چھِ سورہ حجراتٕچ آیت، اور یہِ چھِ سٲنِس معاشرتی نظامس پٮ۪ٹھ بڑٕ اہم اکسیٖر۔ فرمووُکھ، "یا ایھا الذین آمنوا اذا جاءکم فاسق بنبأ فتبینوا۔" اے ایمان والے، ییٚلہِ تۄہہِ نِش کانٛہہ نفر، کانٛہہ فاسق یِیہِ، غیر ذمہ دار نفر یی، پتہٕ وَنہِ سُہ کانٛہہ کَتھ تۄہہِ برونٛٹھ کَنہِ، تَتھ کٔرۍزیو تحقیٖق، فتبینوا، تحقیٖق کٔرۍزیو۔ اس لیے کہ ایسا نہ ہو کہ ژےٚ بوٗزُتھ کَتھ اور ژےٚ نیوٗتھ أچھ ٹُوِتھ تَتھ پٮ۪ٹھ کیٛاہ کٔرِتھ؟ بھروسہٕ۔ اور أچھ ٹُوِتھ بھروسہٕ کرنہٕ پتہٕ کٔر ژےٚ بدگُمٲنی کٲنٛسہِ مُتعلق، یہِ چھُ حرام۔ کٲنٛسہِ مُتعلق کٔرٕتھ ژےٚ کانٛہہ کَتھ اَمہِ پتہٕ، اور یہِ تہِ چھُ حرام کٲنٛسہِ ہٕنٛز غیبت کَرٕنۍ۔ آز چھُ سوشل میٖڈیاہُک دور، آز چھِ معموٗلی کانٛہہ افواہ بوزان اِنسان سوشل میٖڈیاہَس پٮ۪ٹھ، برونٛٹھ کُن چھُ لاگان بیان کَرُن۔ فرمووُکھ، نہ، اَتھ کَتھِ چھِ تحقیٖقٕچ ضروٗرت، تحقیٖقٕچ ضروٗرت۔ یہاں تک کہ اگر اسلامس منٛز قاضی صٲب آسہِ، کُس آسہِ؟ یہِ سمجھاو بہٕ یہِ آیت۔ قاضی صٲبَس برونٛٹھ کَنہِ آو وَننہٕ، قاضی صٲب، فلٲنی نفر حظ وُچھ مےٚ غلط کران۔ أمِس وَنہِ قاضی، وقتُک قاضی وَنہِ أمِس، دَپٮ۪س، ہے، اَن سا ژٕ گواہ۔ کٔژ گواہ؟ ژور گواہ۔ ژور گواہ گژھنٕے آسٕنۍ، یِم یہِ وَنن کہِ اہن حظ، أمۍ کوٚر غلط، اَمہِ پَتہٕ لَگہِ أمِس سزا۔ نہ حظ، مےٚ وُچھ پانہٕ، گواہ چھُنہٕ کٕہٕنۍ۔ فرمووُس، نہ، یہِ نہٕ ماننہٕ۔ گواہ اَن فوراً، اگر نہٕ ژٕ گواہ ہیٚکَکھ أنِتھ، حدِ قذف لَگی، ژےٚ وَسہِ نہٕ کورٕ واپس۔ حضرت فرموو ارشاد، من کذب، فرموو، کفیٰ بالمرء کذبا۔ بخاری شریفس منٛز چھُ، أکِس انسانس خٲطرٕ چھُ اَپزیور آسنس منٛز یُژٕے ہن کٲفی کہِ کفیٰ بالمرء کذبا حدث بکل ما سمع۔ یہِ کینٛژھا سُہ بوزان چھُ، تہِ چھُ برونٛٹھ کُن بیان کران۔ یہِ کینٛژھا بوزان چھُ، سُہ کیٛاہ چھُ کران برونٛٹھ کُن؟ بیان۔ حضرت فرموو ارشاد کہِ ییٚمہِ ساتہٕ اکھ بندے مومن کانٛہہ تہِ کتھ بوزِ، اتھ گژھِ تحقیٖق کرُن۔ تحقیٖق ورٲے گژھِ نہٕ برونٛٹھ کُن پکناوُن کتھ، یا تحقیٖق ورٲے گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ کتھ کرٕنۍ کینٛہہ، یا کٲنٛسہِ مُتعلق الزام لگاوُن، نعوذ باللہ، کینٛہہ۔ اچھا، اکھ کتھ یہِ۔ دوٚیِم کتھ، علماء چھِ ونان کہِ وٕنکیٚس یُس دُنیاہس منٛز فتنہٕ فساد چھُ، دُنیاہس منٛز یُس فتنہٕ فساد چھُ، مُلکن درمیان، گرن درمیان، ہمساین درمیان، یہِ نفرت چھِ، نفرتُک نار چھُ دزان اور پانہٕ ؤنۍ چھِ زبردست دُشمنی۔ پرٛاران چھُ اکھ بیٚیِس کہِ بہٕ کر کرن یہِ قتل۔ نفرتُک بازار چھُ گرم۔ فرمووُکھ، اتھ چھِ پٔتۍ کِنۍ اَکٕے پریشٲنی، سۄ چھِ یِہوٚے کہِ لوٗکھ چھِ سُنی سُنایی کتھ برونٛٹھ کُن پکناوان، اتھ پٮ۪ٹھ چھِ یقیٖن کران۔ اس لیے چھُ اکھ اسلام کیو آدابو منٛز اکھ ادب یہِ، امِچ چھِ مےٚ تہِ ضروٗرت، تۄہہِ تہِ ضروٗرت، کہِ ییٚمہِ ساتہٕ تہِ اکھ بندے مومن کانٛہہ تہِ کتھ بوزِ کٲنٛسہِ تہِ مُتعلق، تحقیٖق ورٲے گژھِ نہٕ برونٛٹھ کُن بیان کرُن۔ سُنی سُنایی بات کو آگے پھیلائے، اتھ پٮ۪ٹھ تبصرٕ کرُن۔ بلکہِ عجب چھُ یہِ گژھان آز تعجب کہِ دیٖندار حضرات تہِ ییٚلہِ کُنہِ جایہِ بیٚہن زٕ ترٛےٚ نفر، لٲجِکھ أکۍ سٕنٛز غیبت کرٕنۍ، بیٚیہِ سٕنٛز غیبت کرٕنۍ۔ حضرت فرموو، یُس یہِ زبان چھِ اللہ تبارک و تعالیٰ ہن دِژمٕژ، یہِ چھِ اکھ بٔڑ بار نعمت اکھ، اتھ کٔرِو حفاظت۔ یہِ کٔرِو تُہۍ استعمال کتہِ تھس؟ تتہِ تھس ییٚتہِ نس اللہ تعالیٰ خۄش گژھِ۔ اگر کٲنٛسہِ نفرس زبان بے قابوٗ آسہِ، یہِ کرِ تیٚلہِ کنچی ہٕنٛز کٲم، یہِ ژٹہِ رِشتن پانہٕ ؤنۍ۔ کیٛاہ ژٹہِ؟ یہِ کرِ ایٖمانس ختم، یہِ کرِ نِکاحس ختم۔ کۭتیاہ چھِ یِوان فون، پرٛژھان چھِ، نہ حظ، بٲژَن دۄن گٔے لڑٲے، أمۍ دوٚپُس، "ہے، بہٕ گژھٕ مالِنۍ"، دوٚپنَس، "نیر دفع، مےٚ چھَکھ نہٕ أزکہِ پٮ۪ٹھ ضروٗرتٕے۔" کنچی کا کام کیا کہ نہیں کیا؟ مۄکلیو نکاح۔ یہِ چھِ دَپان، "نہ حظ، مےٚ اوس نہٕ نکاحُک ارادٕے، مےٚ اوس نہٕ طلاقُک ارادٕ"، یہِ مانہِ نہٕ قاضی کینٛہہ۔ جہلس منٛز یہِ ژےٚ ووٚنُتھ، یہِ چھُ آسان محموٗل أتھۍ کتھِ پٮ۪ٹھ کہِ ژےٚ چھُے نہٕ یہِ ضروٗرت، ژےٚ دیُت طلاق أمِس جہالتس منٛز۔ اس لیے فرمو، یُس یہِ زبان چھِ، یہِ زبان ہیٚکہِ اِنسانَس خٲطرٕ ذخیرٕ آخرت تہِ بٔنِتھ اور یہِ ہیٚکہِ اِنسانَس تبٲہی ہُنٛد ذٔریعہٕ تہِ بٔنِتھ۔ کیٛاہ ذخیرٕ آخرت بَنہِ؟ اَکھ کلمہٕ چھُ اِنسان زیٚوِ کَڑان، اَمہِ سۭتۍ چھُ بیٚیہِ سٕنٛدِس دِلَس یِوان، بوٗزِو تُہۍ، چیٖر ترٛاونہٕ، بیٚیہِ سُنٛد دِل چھُ پھٕٹان اَمہِ سۭتۍ۔ یہِ چھُ اَکھ کَتھ کَران، بیٚیِس چھُ تکلیٖف واتان اور أمِس چھُنہٕ پَتہٕ یہِ تکلیٖف زانٛہہ مٔشِتھ گژھان۔ جراحات السنان لها التیام ولا یلتام ما جرح اللسان۔ فرمووُکھ، اگر تلوارِ سۭتۍ کانٛہہ زخم لگہِ، سُہ گژھِ ٹھیٖک۔ تلوارِ سۭتۍ لوٚگ زخم، سُہ کیٛاہ گژھِ؟ تَتھ لگاوو دوا ووا، سُہ گژھِ ٹھیٖک، ہو جائے گا، بھر جائے گا۔ ولا یلتام ما جرح اللسان۔ البتہ یُس زخم زٮ۪و چھِ دِوان، اَتھ چھُنہٕ پَتہٕ یِوان انٛگ۔ نہ، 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 یہِ چھُنہٕ بَران۔ یہِ چھُ لوٚگ أمِس، کٲنٛسہِ نفرَس دِژٕن پام، تان، گۄنہٕچ، یہِ ہیٚکہِ نہٕ وۄنۍ أمِس دِلہٕ منٛز نیٖرِتھ کینٛہہ۔ چلو، یہِ کَرِ معاف، لیکن أمۍ دیُت أمِس سُہ تکلیٖف، یہِ ہیٚکہِ نہٕ وۄنۍ ختم گٔژھِتھ۔ تۄہہِ چھا کَتھ یِوان سَمٕجھ؟ اَکھ کلمہٕ کوٚڑُن زیٚوِ، اَمہِ سۭتۍ ووت بیٚیِس تکلیٖف۔ بیٛاکھ کلمہٕ کوٚڑُن زیٚوِ، کافر اوس، 90 ؤرِین، 100 ؤرِیَس کٔر أمۍ اللہ تعالیٰ سٕنٛز نافرمٲنی، انتہٲیی زیادٕ بغاوت۔ پتہٕ پوٚرُن اَکہِ وقتہٕ، "اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔" فرمووُکھ، پٔتِم سورُے آوُس چھلنہٕ اور پاک صاف سپدیو، یہِ بنیو مومن، أمِس چھُ اجازت، یہِ ہیٚکہِ وۄنۍ مسجد پاکس منٛز تشریف أنِتھ۔ أمِس چھُ اجازت، یہِ ہیٚکہِ وۄنۍ مُسلمانن سۭتۍ صفس منٛز کھڑا گٔژھِتھ۔ أمِس چھُ اجازت، اگر یہِ علم ہیٚچھِ، یہِ ہیٚکہِ وۄنۍ سون امام تہِ بٔنِتھ۔ ہیٚکیٛاہ بٔنِتھ کِنہٕ کِہیٖنۍ نہٕ؟ صرف اَکہِ کلمٕکۍ وجہ سۭتۍ۔ حضرت فرمو ارشاد، یُس نفر کلمتان حبیبتان الی الرحمن، زٕ کلمہٕ چھِ تِم یِم رحمانس چھِ واریاہ زیادٕ پسندیدہ، خفیفتان علی اللسان، زیٚوِ پٮ۪ٹھ اگر تِم کھالوکھ واریاہ آسان چھِ، ہلکہٕ چھِ زیٚوِ پٮ۪ٹھ تِم، ثقیلتان علی المیزان، فرمووُکھ میزانس منٛز چھِ واریاہ زیادٕ گوٚبۍ تِم، پگاہ قیامتُک دۄہ بَرِ أمۍ سُنٛد میزانُک پلڈٕ یِم کلمات۔ تِم کیٛاہ چھِ؟ فرمووُکھ بخاری ہُنٛد ٲخری حدیث، سبحان اللہ و بحمدہ، اللہ تعالیٰ چھُ ہر عٲب نِش پاک، و بحمدہ، تمام تعریف چھِ تٔمۍ سٕے خٲطرٕ۔ سبحان اللہ العظیم، اللہ تعالیٰ چھُ ہر عٲب نِش پاک، بیٚیہِ چھُ بوٚڑ عظمت وول۔ یہِ تہِ چھُ اکھ کلمہٕ۔ یہِ کلمہٕ پوٚرُن، أمۍ سُنٛد پلڈٕ آو بٔرِتھ۔ کلمہ طیبہ پوٚرُن، سٲری گۄناہ آیہِ چھلنہٕ۔ یہِ بنیو مومن تہٕ مُسلمان۔ اَمی زیٚوِ سۭتۍ چھُ یہِ استغفار پران۔ جناب نبی کریم صلی اللہ علیہ وسلم فرموو ارشاد، اَمہِ استغفار کہِ برکت کرٮ۪س اللہ تبارک و تعالیٰ مال و اولادس برکت، باغس برکت۔ اگر نہٕ بٲرِش آسہِ، بٲرِش برسہِ۔ اگر گرس منٛز تنگی آسہِ، بٮ۪مار دٲری آسہِ، پریشٲنی آسہِ، پریشٲنی گژھِ دوٗر۔ ہر تنگی منٛز کڑٮ۪س اللہ تبارک و تعالیٰ وتھ۔ فرمووُکھ ارشاد، من لزمہ الاستغفار، ییٚمۍ تہِ نفرن پننِس پانس پٮ۪ٹھ استغفار کوٚر لٲزِم، صبح شام روٗد اللہ تعالیٰ ہس معٲفی منٛگان، استغفار کران، استغفر اللہ تعالیٰ ربی من کل ذنب واتوب الیہ، یا استغفر اللہ واتوب الیہ، یا خٲلی استغفر اللہ روٗد پران۔ أمۍ کوٚر لٲزِم پننِس پانس پٮ۪ٹھ۔ کِتھ پٲٹھۍ کوٚرُن لٲزِم؟ یِتھ پٲٹھۍ یہِ لٲزِم اوس کوٚرمُت پانہٕ جناب نبی کریم صلی اللہ علیہ وسلم۔ حضرت فرموو ارشاد، بہٕ ہسا چھُس ہر گۄناہ نِش معصوٗم، مےٚ چھُ سورُے آمُت بخشنہٕ، کٕہٕنۍ تہِ غلطی چھَنہٕ مےٚ نِش موٗجوٗد کینٛہہ، لیکن تَمہِ پتہٕ تہِ چھُس بہٕ دۄہس کران 70 پھِرِ استغفار اور أکِس رِوایتَس منٛز 100 پھِرِ استغفار۔ فرمووُکھ، من لزمہ الاستغفار، ییٚمۍ نفرن پننِس پانس پٮ۪ٹھ استغفار کوٚر لازم، جعل اللہ لہ من کل ضیق مخرجا، رب العالمین چھُ أمِس پرٛٮ۪تھ تنگی منٛز کڑان وتھ نٮ۪بر، پرٛٮ۪تھ تنگی منٛز کڑٮ۪س اللہ تعالیٰ نٮ۪بر۔ ویرزقہ من حیث لا یحتسب، اور بیٚیہِ دِیَس اللہ تعالیٰ تپٲرۍ رِزق، أمِس آسہِ نہٕ وہم گُمان تہِ کِہیٖنۍ کہِ اَپٲرۍ تہِ ہیٚکہِ مےٚ رِزق مِلِتھ۔ کَمہِ برکت؟ استغفار۔ یہِ تہِ چھُ اکھ کلمہٕ، یہِ تہِ پوٚر أمۍ زیٚوِ سۭتۍ، وٕچھِو کۭتیاہ برکات چھِ۔ امام حسن بصری رحمۃ اللہ علیہ، یِم ٲسۍ بٔڑۍ بار محدث۔ گۄڈٕنیتھ ٲسۍ غلام۔ کیٛاہ ٲسۍ گۄڈٕنیتھ؟ غلام۔ پتہٕ آو یہِ آزاد کرنہٕ۔ پتہٕ ہیوٚچھُن علمِ دیٖن اور یہِ بنیو اُمتُک اکھ بوٚڑ امام، امام حسن بصری۔ یِم ٲسۍ حدیث پرناوان مسجد منٛز۔ اورٕ آو نفر اکھ، "حضرت، اولاد چھُم نہٕ کِہیٖنۍ، کینٛہہ وظیٖفہٕ ؤنِو۔" حضرت فرموس، استغفار کر۔ کیٛاہ کر؟ بیٛاکھ نفر، یہِ ووٚتھ تہٕ درٛاو۔ بیٛاکھ نفر آو، حضرت، مےٚ گٔژھ زِراعتس برکت گژھٕنۍ، باغس، دانٮ۪س، باقین چیٖزن۔ حضرت فرموس، استغفار پٔرۍ زِ، نیر سا استغفارٕچ کثرت کر۔ حضرت، بیٛاکھ نفر آو، حضرت، گرس منٛز چھِ بٮ۪مار دٲری، پریشٲنی چھِ، غم چھُ۔ حضرت فرموس ارشاد، نیر سا استغفار پَر۔ یِتھَے پٲٹھۍ حضرت، بٲرِشی چھَنہٕ برسان، داوُگ حض چھُ۔ حضرت فرمو أمِس ارشاد، نیر سا ژٕ تہِ کر استغفار۔ ؤتھۍ تہٕ درٛاے یِم سٲری حضرات۔ اَتہِ اوس شاگرد اکھ بِہِتھ، أمۍ کوٚر عرض، حضرت، واریاہ نفر آیہِ تۄہہِ نِش، یِمو کٔرۍ مُختٔلِف مسلہٕ پنٕنۍ بیان، مگر تۄہہِ دِتوٕ سارنٕے اَکُے جواب، استغفار، استغفار، توبہٕ کٔرِو، توبہٕ کٔرِو۔ حضرت فرموو، یہِ ووٚن نہٕ مےٚ یِمن پننہِ طرفہٕ کینٛہہ، تُہۍ کٔرِو توبہٕ، یہِ ووٚن نہٕ مےٚ پننہِ طرفہٕ، بلکہِ ییٚمیُک حُکُم چھُ قرآنِ کریٖمس منٛز۔ کتھ منٛز؟ کیٛاہ چھُ؟ نوح علیہ الصلوۃ والسلام ووٚن پننِس قومس، "فقلت استغفروا ربکم انہ کان غفارا"، تُہۍ کٔرِو سا پننِس رۄبس برونٛٹھ کَنہِ توبہٕ، "انہ کان غفارا"، سُہ چھُ واریاہ زیادٕ بخشن وول۔ کانٛہہ نفر چھُ دۄہس چھُ یہِ 100 لٹہِ گۄناہ کران، 100 لٹہِ چھُ توبہٕ کران، اللہ تعالیٰ دپان، بہٕ چھُس تیار معاف کرنہٕ خٲطرٕ۔ لچھِ لٹہِ، امہِ کھۄتہٕ زیادٕ وَنہٕ بہٕ، کرور لٹہِ کوٚرُن گۄناہ، کرور پھِرِ کوٚرُن توبہٕ، اللہ تعالیٰ فرمان، بہٕ کرٕ کرور لٹہِ معاف۔ کٕہٕنۍ پریشٲنی چھنہٕ۔ ہر وقتہٕ چھُ اللہ تعالیٰ پرٛاران آسان، بلکہِ انتظارس منٛز آسان، یہِ میون بندٕ کر یی باز، یہِ کر یی مےٚ برونٛٹھ کَنہِ، پنٕنۍ اَتھٕ تُلہِ تھوٚد، ندامت ہایہِ، اور تَمہِ پتہٕ ندامت ہاونہٕ پتہٕ تُلہِ اَتھٕ تھوٚد، أچھ قطرٕ زٕ بہایہِ، یہِ پٔتِم آسٮ۪س پتھ کُن غلطی کوتاہی گٔمٕژ، سورُے کرس معاف۔ یہِ چھُ اکھ زیوٗٹھ اکھ ٹاپِک اکھ، اتھ چھِ ونان توبہٕ استغفار۔ امہِ خٲطرٕ چھُ توبہٕ خٲطرٕ ترٛےٚ شرط۔ کٔژ؟ بہٕ واتہٕ بیٚیہِ پننہِ کتھِ پٮ۪ٹھ۔ نمبر 1 شرط چھُ یہِ کہِ یُس گۄناہ انسانن کوٚر، اتھ پٮ۪ٹھ گژھِ أمِس ندامت گژھٕنۍ۔ کیٛاہ گژھِ گژھٕنۍ؟ اگر ندامت گٔے نہٕ کینٛہہ، صرف پوٚرُن استغفر اللہ، استغفر اللہ، تیٚلہِ چھُنہٕ یہِ توبہٕ کینٛہہ۔ دِلس منٛز گژھِ ندامت گژھٕنۍ، پانہ ژےٚ کوٚرُتھ غلط، یہِ پزِ ہا نہٕ کرُن کینٛہہ۔ پننِس خالق تہٕ مالک اللہ تعالیٰ سُنٛد، ییٚمۍ مےٚ یہِ زبان کٔر عطا، کَن، نَس، سورُے باڈی کٔر عطا، ایمان والیو منٛز بنوونس، مُسلمان گرس منٛز کوٚرنس پٲدٕ، سُہ ہیٚکہِ ہا مےٚ بٹن منٛز تہِ پٲدٕ کٔرِتھ، ہیٚکہِ ہا نہٕ کٔرِتھ؟ سِکن منٛز تہِ پٲدٕ کٔرِتھ، یا امہِ کھۄتہٕ بنوو سُہ جانور تہِ ہیٚکہِ ہا سُہ بنٲیِتھ مےٚ۔ تٔمۍ سٕنٛز نافرمٲنی کٔرٕتھ ژےٚ، سُہ کوٚرتھن ژےٚ ناراض، لہذا یہِ پزِ ہا نہٕ کرُن کینٛہہ۔ أمۍ أنۍ ندامت دِلس منٛز۔ حضرتو فرموو ارشاد، "الندم توبۃ"، یِہوٚے ندامت چھُ اصلی توبہٕ آسان۔ اگرچہِ وۄنۍ یہِ زیٚوِ سۭتۍ ؤنۍ تن نہٕ کِہیٖنۍ، أمۍ ووٚن نہٕ کِہیٖنۍ زیٚوِ سۭتۍ استغفر اللہ، لیکن دِلس منٛز آیہِ ندامت، یہِ چھِ توبہٕ۔ کتھ آیا سمجھ؟ یُس أسۍ زیٚوِ سۭتۍ چھِ پران، یِم چھِ توبٕکۍ الفاظ، لیکن اصل توبہٕ چھُ دِلس سۭتۍ تعلق تھاوان۔ ندامت آیہِ۔ دوٚیِم شرط چھُ، یُس گۄناہ کوٚرمُت چھُن، اتھ گژھِ فوراً أتی ترٛاوُن۔ یہِ نہٕ کینٛہہ گۄناہس منٛزٕے چھُ، أتۍ چھُ توبہٕ تہِ کران، یہِ چھُنہٕ تیٚلہِ توبہٕ۔ پہلے اس کو چھوڑنا پڑے گا، ندامت، بیٚیہِ ترٛاوُن گۄناہ۔ ترٛیٚیِم شرط یُس امام غزالی رحمہ اللہ چھُ لیوٗکھمُت، سُہ چھُ یہِ کہِ آیندہ خٲطرٕ کرِ پۄختہٕ ارادٕ کہِ اتھ گۄناہس قریب گژھٕ نہٕ بہٕ کِہیٖنۍ۔ ییٚلہِ یِم ترٛےٚ شرط لبنہٕ یِن، یِہوٚے چھُ اصل توبہ نصوحہ، یِہوٚے چھُ سُہ توبہٕ یُس اللہ تعالیٰ ہس پسند چھُ۔ فرمووُکھ، اللہ تعالیٰ چھُ ہر وقتہٕ پننٮ۪ن بندن پرٛاران آسان، یِم کر یِن پننٮ۪ن گۄناہن معٲفی منٛگنہٕ خٲطرٕ۔ بہٕ چھُس معاف کرنہٕ خٲطرٕ تیار۔ بخاری منٛز چھِ حدیث، جناب نبی کریم صلی اللہ علیہ وسلمو فرموو ارشاد، رٲژ ہٕنٛدِس ٲخری پہرس منٛز چھُ اللہ تبارک و تعالیٰ آسمٲنی دُنیاہس کُن نزول فرماوان، کما یلیق بشانہ۔ اللہ تعالیٰ سٕنٛدِ شایان شان، اور اللہ تبارک و تعالیٰ چھُ اورَے آلو کران، اے میانہِ بندو، هل من مستغفر استغفر له، چھا تۄہہِ منٛز کانٛہہ گۄناہن معٲفی منٛگن وول؟ ؤلِو بہٕ کرس وٕنکیٚس معاف۔ سبحان اللہ۔ اللہ تعالیٰ چھُ اورَے فرمان، ؤلِو چھا کانٛہہ؟ أسۍ چھِ دَپان، نہ، ییٚتہِ چھُنہٕ کٕہٕنۍ۔ فجرٕے چھِنہٕ پران۔ افسوٗس چھُ گژھان، دِلس چھُ دُکھ گژھان دوستو۔ صُبحس چھُ اِنسان سڑکہِ وسان، بٔڑۍ بٔڑۍ مکان، بجہِ بجہِ کوٹھیاں، بٔڑۍ بٔڑۍ بنگلہٕ چھِ لُکو بنٲومٕتۍ، لیکن فجرس آسان شۄنٛگِتھ آرام سان۔ ڈیکس چھنہٕ گیٖنۍ تہِ تِمن ییٚمہِ کتھِ سۭتۍ کھسان کہِ اَسہِ ہسا پیٚیہِ فجر نٮ۪ماز۔ حضرتو فرموو ارشاد، ییٚمِس اکھ عصر نٮ۪ماز پیٚیہِ، ییٚمِس اکھ عصر نٮ۪ماز، عصر حض عصر، من فاتته صلاة العصر فكأنما وتر أهله وماله، أمۍ سُنٛد مال و اولاد گوٚو سورُے تباہ تہٕ برباد۔ ییٚمِس اکھ عصر نٮ۪ماز پیٚیہِ، ییٚمِس وۄنۍ فجر پیٚیہِ دۄہے، عادت آسن بنومُت، فکر تہِ آسہِ نہٕ کِہیٖنۍ، اما اتھ فجرس ما پزِ مےٚ قدر کرٕنۍ؟ امہِ خٲطرٕ پزِ مےٚ کینٛہہ تدابیٖر کرنہِ کہِ بہٕ گوٚژھُس فجرس ہٮ۪کُن ؤتھِتھ، شامَن سُلہِ شۄنٛگُن، الارم تھاوٕنۍ، بیٚیِس نفرَس وَنُن، "ہے، مےٚ کٔرۍزِ آلو"۔ یِم تدابیٖر اَمہِ خٲطرٕ چھِ۔ نہ، ٹَس سے مَس گژھُن چھُنہٕ اَسہِ کِہیٖنۍ، بنٛگلَن منٛز چھُ شۄنٛگِتھ آرام سان۔ دوستو، اللہ تبارک و تعالیٰ چھُ بے نیاز۔ کیٛاہ چھُ؟ اگر اللہ تبارک و تعالیٰ ہَس کُنہِ ساتہٕ جلال آو، قسم سے ہاوان ممبرس پٮ۪ٹھ، رۄبِ کعبہ کی قسم، تیُتھ جھٹکہٕ دی کٔشیٖرِ، یِم ہیٚکن نہٕ پتہٕ ژٲلِتھ سُہ جھٹکہٕ کینٛہہ۔ یِم مکان وکان یِن سٲری ؤسِتھ، ہیٚرٕ پٮ۪ٹھ بۄن تامَتھ، ترٛےٚ پور، ژور پور، کلٲٹی نی نہٕ اَتھی کُنہِ۔ اِنسان گژھِ نہٕ مست گژھُن۔ اللہ تعالیٰ فرماوان، اَسہِ دیُت پٔتمٮ۪ن قومن عذاب۔ کَتھ حالتس منٛز؟ دَپان، تِم ٲسۍ آرام سان شۄنٛگِتھ۔ شاباش، کیٛازِ؟ تِم ٲسۍ آرام سان شۄنٛگِتھ، أتھۍ حالتس منٛز دیُت اَسہِ تِمن عذاب۔ تِمن ٲس نہٕ پَیی، وہ سو رہے تھے مزے میں، عذاب آو أتھۍ حالتس منٛز۔ عرض اوسُس کران کہِ یِم چھِ کینٛہہ گۄناہ یِم زن اِنسان پرٛٮ۪تھ دۄہ چھُ کران اور أمِس چھُنہٕ کُن خیال تہِ گژھان، یہِ ما چھِ مےٚ غلطی گژھان، فجر کیٛازِ چھِ مےٚ پٮ۪وان؟ جناب نبی کریم صلی اللہ علیہ وسلم فرمو ارشاد مبارک، بخاری ہٕنٛز روایت چھِ یہِ تہِ، فرمووُکھ، پرٛٮ۪تھ دۄہ چھُ شیطان اِنسان سٕنٛدِس کلس پٮ۪ٹھ یِوان۔ کیٛاہ چھُ یِوان؟ پتہٕ چھُس ترٛاوان پنُن ٲس ۂٹِس منٛز۔ کیٛازِ؟ شیطان چھُ جِناتو منٛز۔ کٕمو منٛز؟ یِتھ پٲٹھۍ جِن چھُنہ اِنسانَس منٛز اَژان، چھُنہ حظ کٲنٛسہِ تصرُف گژھان؟ یِتھَے پٲٹھۍ چھُ شیطان تہِ اِنسان سٕنٛز باڈی منٛز اَژان۔ کِتھ پٲٹھۍ چھُ اَژان؟ فرمووُکھ، یجری من الانسان مجرى الدم۔ یہِ چھُ اِنسانَس منٛز تِتھ پٲٹھۍ أنٛدٕرۍ کِنۍ پَکان، یِتھ پٲٹھۍ اِنسان سٕنٛدِ رَگو مٔنٛزۍ خوٗن چھُ پَکان۔ شیطان ژاو أمِس اوٚتتھَس۔ فرمووُکھ، پَتہٕ چھُ أمِس ترٛےٚ گَنٛڈ لَگاوان یہِ دِلَس۔ کٔژ؟ شیطٲنی گَنٛڈ۔ ترٛےٚ گَنٛڈ چھُ لَگاوان پرٛٮ۪تھ کٲنٛسہِ نفرَس شیطان۔ صُبحَس ییٚلہِ یہِ وۄتھان چھُ، یہِ چھُ وۄتھان تھوٚد، أچھَن چھُ دِوان پھَشا وَشا، پَتہٕ چھُ پَران مومنہٕ سٕنٛدۍ پٲٹھۍ، مُسلمان سُنٛد دۄہ چھُ یہِ کَران، مسلمان کی صبح کی طرح اٹھتا ہے، الحمد للہ الذی احیانا بعد ما اماتنا والیہ النشور۔ تمام تعریف ٲسِن تٔمِس اللہ تعالیٰ ہَس، ییٚمۍ بہٕ مرنہٕ پَتہٕ دُبارٕ کوٚرُس زِندٕ، اور بیٚیہِ چھُ مےٚ تٔمۍ سٕے کُن اَکہِ نَتہٕ اَکہِ دۄہ واپَس گژھُن۔ أسۍ چھِنہٕ یِمَن چیٖزَن سَنان کینٛہہ۔ اگر اِنسان یِمَن چیٖزَن سَنہِ، زٕہٕے گژھِ نہٕ اِنسان غفلتُک شِکار۔ اللہ تبارک و تعالیٰ فرماوان، بہٕ ہسا چھُس دِوان موت أکِس اِنسانَس، ییٚمہِ ساتہٕ یہِ مران چھُ، روح چھُس بہٕ نٮ۪بر کَڑان۔ کیٛاہ چھُس کَڑان؟ اللہ یتوفی الانفس حین موتها۔ اللہ تبارک و تعالیٰ روح کو کھینچ لیتے ہیں حین موتها، بندے کے مرنے کے وقت۔ گۄڈٕنٮ۪تھ روح نٮ۪بر پیوٚو یہِ، وۄنۍ چھا کانٛہہ ویلیوٗ؟ پَتہٕ چھِ دَپان جلدی کٔرِو، یہِ چھُ دفناوُن۔ والتی لم تمت فی منامها، بیٚیہِ چھُس بہٕ تٔمِس تہِ روح کَڑان قبض یُس پننہِ نِندرِ منٛز مران چھُ۔ یہِ چھُ قرآنَس منٛز لیکھِتھ۔ گوٚو اِنسان شوٚنٛگ، أمِس آو روح کَڑنہٕ نٮ۪بر، عارضی تعلق چھُ آسان اَتھ سۭتۍ وۄنۍ روحَس۔ پَتہٕ چھِ أمِس صُبحَس بیٚیہِ یِوان یہِ واپَس ترٛاونہٕ، میٛانہِ بنٛدہ نیر کر شٲہی، بیٛاکھ دۄہ دیُت مےٚ مۄہلت۔ وۄنۍ گوٚژھ یہِ گژھُن، یہِ گوٚژھ دَپُن، رۄبا، شُکُر چٲنِس پاک ذاتَس کُن، یِتھ پٲٹھۍ جنابِ نبی کریم صلی اللہ علیہ وسلم شُکُر ادا کران کہِ اللہ تبارک و تعالیٰ ہَن کوٚر مےٚ مرنہٕ پَتہٕ دُبارٕ بیٚیہِ زندگی عطا۔ لہذا مےٚ پَزِ وۄنۍ یَتھ دۄہَس قدٕر کَرٕنۍ۔ کیٛاہ پَتہ پَگاہ شامَس دیُتنُے نہٕ واپَس، پَگاہ شوٚنٛگُس بہٕ، پَتہٕ دیُتُے نہٕ اللہ تعالیٰ ہَن روح واپَس۔ وٕنکیٚس چھُس بہٕ مَران۔ اَوَے جنابِ نبی کریم صلی اللہ علیہ وسلم شۄنٛگنہٕ وِزِ وضوٗ کران، صلاۃ التوبہ پَران اور کلمات ٲسۍ پَران، پنٛنِس پانَس پٮ۪ٹھ ٲسۍ دم کران، تَمہِ پَتہٕ ٲسۍ آرام فرماوان۔ سٲنۍ حالت چھِ وٕنکیٚس کیٛاہ؟ وضوٗ چھُنہٕ ووٚتھمُتُے، وٕنکیٚس چھُ صرف فون آسان اَتھَس کٮ۪تھ۔ فون چلاوان چلاوان چھُ اِنسانَس نِندٕر پٮ۪وان۔ اس لیے یِمن چیٖزن منٛز چھِ تھوڑا اصلاح کرنٕچ ضروٗرت، تۄہہِ تہِ مےٚ تہِ۔ فرمووُکھ، أمِس چھُ اللہ تبارک و تعالیٰ أمۍ ساتہٕ روح کران قبض۔ کتھ آیا سمجھ؟ کہِ ییٚلہِ اِنسان یِمن چیٖزن کُن سنہِ، پتہٕ چھُ اِنسان غفلتُک شِکار گژھان کہِ کِتھ پٲٹھۍ ترٛاوِ پتہٕ یہِ فجر نٮ۪ماز۔ اچھا، أمِس نفرس چھُ ترٛاوان شیطان ترٛےٚ گنٛڈ۔ أمۍ پوٚر الحمد للہ الذی احیانا بعد ما اماتنا والیہ النشور۔ فرمووُکھ، حلت عقدۃ۔ اکھ گنٛڈ چھُ أمِس یَلہٕ گژھان۔ یہِ چھُ وۄتھان تھوٚد، یہِ چھُ لاگان وضوٗ کَرُن، وضوٗ پرٛٮ۪پریشَن، یہِ چھُ وضوٗ کَران، استنجا وغیرہ۔ حلت عقدۃ، بیٛاکھ گنٛڈ چھُ یَلہٕ گژھان پانَے۔ تَمہِ پَتہٕ چھُ یِوان یہِ مسجد پاکَس کُن نٮ۪ماز خٲطرٕ اور ذکر اللہ کرنہٕ خٲطرٕ۔ اللہ کے نبی نے فرمایا، حلت عقدۃ، ترٛیٚیِم گنٛڈ تہِ چھُ یَلہٕ گژھان۔ ییٚلہِ ترٛٮ۪نوَے گنٛڈ گٔے یَلہٕ، فرمووُکھ، فاصبح نشیطا بسیطا۔ حضرتن ہٕنٛدۍ الفاظ چھِ، فرمووُکھ، یہ صبح اس حالت میں کرتا ہے، یہ چاق و چوبند اور چست ہوتا ہے، زَن چھِ آسان أمِس بٕتھِس پٮ۪ٹھ نوٗرٕچ پٲلِش کٔرِتھ، دِلَس چھُ سکوٗن آسان، چھا کِنہٕ کِہیٖنۍ نہٕ؟ اگر نہٕ ووٚتھ تھوٚد کِہیٖنۍ، حضرت فرموو، تیٚلہِ چھُ یہِ صُبحَس وۄتھان یَتھ حالتَس منٛز، أمِس چھُ آسان دِلَس تہِ ظُلمت، بٕتھِس پٮ۪ٹھ تہِ ہاے مٔتھِتھ اور دِلُک سکوٗنٕے ختم۔ یہ اٹھتا ہے اس حالت میں کسلان، ڈھیلا ڈالا۔ زَن چھُ آسان أمِس کیٛاہ؟ پھیش دیُتمُت کٔمۍ تام گُپنَن بٕتھِس، سٲرسٕے جِسمَس۔ اَتھ حالتَس منٛز چھُ یہِ صُبحَس وۄتھان۔ کِہیٖنۍ چھُنہٕ أمِس پانَس تہِ باسان، ہے، مےٚ چھُ کینٛہہ تام نۄقصان گوٚمُت۔ اس لیے چھِ فجر نماز قدر کرنٕچ ضروٗرت، اس لیے کہ اللہ تبارک و تعالیٰ ہن کھوٚو قسم امیُک، والفجر، مےٚ چھُ قسم فجر نمازِ ہُنٛد۔ دوستو، ییٚمیُک قسم اللہ تعالیٰ ہایہِ، سۄ کۭژاہ پسنٛد آسہِ خۄدا صٲبَس سۄ نماز۔ أتھۍ سۭتۍ چھُ وٕنکیٚس کھلواڑ گژھان۔ اس لیے فرمووُکھ، یُس انسان توبہٕ استغفار لٲزم کرِ پننِس پانس پٮ۪ٹھ، أمِس خٲطرٕ چھُ اللہ تعالیٰ پرٛٮ۪تھ تنگی منٛز وتھ کڑان، پرٛٮ۪تھ پریشٲنی چھُس اللہ تعالیٰ دوٗر کران، اور أمِس چھُ تپٲرۍ اللہ تعالیٰ رزقُک انتظام کران، یپٲرۍ نہٕ وہم گُمان تہِ آسہِ کِہیٖنۍ۔ بہرحال، امام حسن بصری رحمۃ اللہ علیہ ووٚن أمِس، ہے، تُہۍ کٔرِو استغفار۔ کیٛاہ ووٚن أمۍ؟ أمۍ کوٚر شاگردن سوال، حضرت، پرٛٮ۪تھ کٲنٛسہِ استغفار، مختلف مسلہٕ ہٮ۪تھ آیہِ۔ فرموو، مےٚ ووٚن نہٕ پننہِ طرفہٕ کینٛہہ، بلکہِ یہِ چھُ نوح علیہ الصلوۃ والسلامو پننِس قومس ووٚنمُت، اے میانہِ قوما، فقلت استغفروا ربکم انہ کان غفارا۔ تُہۍ کٔرِو اللہ تعالیٰ ہس برونٛٹھ کَنہِ توبہٕ پننٮ۪ن گۄناہن پٮ۪ٹھ، اللہ تعالیٰ چھُ غفار، پتہٕ گژھِ نہٕ بٲرِش بنٛد، تنگی یِن نہٕ کینٛہہ۔ انسانس چھُ یاد گژھِ تھاوُن، جناب نبی کریم صلی اللہ علیہ وسلمو فرموو ارشاد، انسانس چھُ یِوان رزق کم کرنہٕ اہنٛدِ گۄناہ کہِ وجہ سۭتۍ۔ یحرم الرجل بالذنب یصیبہ، انسان چھُ یِوان رزقہٕ نِش محروم کرنہٕ اہنٛدِ گۄنہٕکۍ وجہ سۭتۍ۔ فرمووُکھ، انسانس چھِ پریشٲنی یِوان اہنٛدِ گۄنہٕکۍ وجہ سۭتۍ، انسانس چھِ دِلس بے سکوٗنی لاران اہنٛدیو گۄنہن ہٕنٛدِ وجہ سۭتۍ۔ یہِ کینٛژھا پریشٲنی دُنیاہس منٛز یی، یہِ صرف چھُ گۄناہ تمیُک نتیٖجہٕ آسان، معصیت۔ یُس اللہ تعالیٰ پٮ۪ٹھٕ خالق مالک چھُ دوستو، ییٚمۍ أسۍ بنٲے، یُس صحتُک تہِ چھُ مٲلِک، چھا؟ سکوٗنُک تہِ چھُ مٲلِک، راحتُک چھُ مٲلِک، رزقُک چھُ مٲلِک۔ ییٚلہِ سُے مٲلِک ناراض کوٚر، سُہ کَتہِ دِیہِ أمِس یِم چیٖز؟ دِیہِ سا؟ فرموو کہِ اَسہِ، یہِ ہسا چھُ قرآنِ کریٖم وَنان کہِ فقلت استغفروا ربکم انہ کان غفارا۔ تُہۍ کٔرِو اللہ تعالیٰ ہَس برونٛٹھ کَنہِ توبہٕ، سُہ چھُ واریاہ زیادٕ معاف کَرَن وول، بے شُمار معاف کَرَن وول۔ یرسل السماء علیکم مدرارا۔ وٕچھ وۄنۍ فٲیدٕ استغفارٕکۍ۔ اگر تُہۍ استغفار کوٚروٕ، یرسل السماء علیکم مدرارا، اللہ تعالیٰ آسمان کو تمہارے اوپر چھوڑتا ہوا ڈالے گا، یعنی پٮ۪ٹھ گژھِ بٲرِش نٲزِل، برستا ہوا چھوڑے گا۔ یرسل السماء علیکم مدرارا۔ گوٚو بٲرِشہِ ہُنٛد حل کیٛاہ چھُ وۄنۍ؟ استغفار۔ توبہٕ خٲطرٕ چھِنہٕ تیار کِہیٖنۍ، داند مارنہٕ خٲطرٕ چھِ تیار۔ حالانکہ کُنہِ کِتابہِ منٛز چھُنہٕ لیکھِتھ کہِ اگر ہسا دَو گژھِ داند مٲرِو۔ نہ، یہِ چھُنہٕ لیکھِتھ۔ صدقہٕ خٲرات چھُ برحق، تَتھ چھُنہٕ اِنکار۔ مگر اَصٕل چیٖز چھُ اَمہِ خٲطرٕ استغفار۔ لُکھ گژھن واپس یِنۍ، ندامت گژھِ دِلس منٛز یِنۍ، نہ، أسۍ چھِ پٔزۍ پٲٹھۍ گۄناہ گار، اَسہِ پَزِ توبہٕ کَرُن، اَسہِ پَزِ پَنٕنۍ زندگی بدلاوٕنۍ۔ یرسل السماء علیکم مدرارا ویمددکم باموال وبنین۔ یُس زن فاینانشلی پرابلم چھِ کٔشیٖرِ وٕنکیٚس، اَمیُک حل تہِ چھُ گۄناہو نِش یِیِو باز، استغفار کٔرِو۔ یہِ چھُ قرآنِ کریٖم وَنان، یہِ چھُنہٕ مولوی صٲب وَنان۔ ویمددکم باموال، اللہ تعالیٰ فرمان، تُہنٛدِس مالس منٛز کَرٕ بہٕ اضافہٕ، بہٕ بڑاوٕ۔ یمدد مطلب گوٚو بہٕ کھینچہٕ تُہُنٛد مال۔ اگر کٲنٛسہِ لَچھ چھِ، 10 لَچھ دِمَس۔ اگر باغس چھِ 100 پیٹہِ وَسان، 150 پیٹہِ وَسن یِہُس، اِنشاء اللہ تعالیٰ۔ مگر کر؟ ییٚلہِ پننہِ زندگی توبہٕ کرِ، ییٚلہِ باز یی، پنٕنۍ زندگی بدلایہِ، اللہ تعالیٰ سۭتۍ کرِ بیٚیہِ دوستان بحال، اللہ تعالیٰ سۭتۍ یۄس ناراضگی چھِ، سۄ کرِ دوٗر، توبہٕ استغفار زٕ قطرٕ اوٚش بہایہِ تنہٲیی منٛز۔ وَیُمْدِدْكُمْ بِأَمْوَالٍ وَبَنِينَ، بیٚیہِ کرِ اللہ تعالیٰ اولادن تہِ برکت۔ کٲنٛسہِ چھُنہٕ اولاد کِہیٖنۍ، کٔرِن استغفار رۄبَس برونٛٹھ کَنہِ، اللہ تعالیٰ دِیَس اولاد۔ وَيَجْعَلْ لَكُمْ جَنَّاتٍ، اللہ تعالیٰ فرمان، اَمہِ استغفار کہِ برکت دِمو تۄہہِ بہٕ بہتریٖن باغ۔ کیٛاہ دِم؟ جنات گٔے باغ۔ باغ آسن بٔرِتھ پھلو سۭتۍ، پتہٕ آسن ڈَکھ تھاوٕنۍ کُلٮ۪ن تَلہٕ۔ چھِنہ تھاوُن ڈَکھ؟ نتہٕ پھٕٹن لنٛگٕے۔ وَيَجْعَلْ لَكُمْ جَنَّاتٍ وَيَجْعَلْ لَكُمْ أَنْهَارًا، اور بیٚیہِ دَپان اللہ تعالیٰ، بہٕ ہسا کَرٕ نہرٕ جٲری، نہرٕ، آبہٕ نہرٕ پَکن۔ پَتہٕ کَرِ نہٕ بیٛاکھ بیٚیہِ سٕنٛز شِکایت کینٛہہ، نہ حظ آبٕے ووت نہٕ یور۔ نہرٕ گژھن جٲری، اللہ تعالیٰ چھُ تیُتھ حکمت وول تہٕ قۄدرت وول۔ چھِ حظ کِنہٕ کِہیٖنۍ نہٕ؟ اس لیے چھُ دوستو گُزٲرِش یِہوٚے، جناب نبی کریم صلی اللہ علیہ وسلم فرمو ارشاد، نعمتان مغبون فیہما کثیر من الناس۔ فرمووُکھ، زٕ نعمژٕ چھِ تِم، اکثر لُکھ چھِ تِمن منٛز خسارس منٛز گژھان ملوث، گاٹہٕ تُلان تِمن دۄن نعمژن منٛز، حالانکہ تِمن دۄن نعمژن گژھِ ہا فٲیدٕ میلُن۔ تِم زٕ نعمژٕ کیٛاہ چھِ؟ یہِ چھِ بخاری ہٕنٛز حدیث۔ فرمووُکھ، الصحة، اکھ چھُ گۄڈٕنِچ نعمت، صحت چھُ انسانس۔ اصل پٲٹھۍ چھُس أچھن گاش، اصل پٲٹھۍ چھُ ہٮ۪کان بوٗلِتھ۔ ییٚکیٛاہ وٕنکیٚس چھُس بہٕ بولان، یہِ مےٚ دِلس منٛز، گۄڈٕنٮ۪تھ چھِ دِلہٕ منٛز کتھ وۄتھان، تی یا؟ پتہٕ چھِ دٮ۪ماغس کُن، پتہٕ چھُ دٮ۪ماغ کران زبٲنۍ حُکُم۔ اور زیٚوِ ہُنٛد سسٹم، یہِ ہٹیُک سسٹم، کۭژاہ مِشیٖنری چھِ پکان، ادٕ چھُ انسان ہٮ۪کان بوٗلِتھ۔ اکھ بُزرگ اکھ ٲسۍ فرمان، مےٚ وُچھ اکھ نفر اکھ، دوٚپُن، أمِس ٲس زبان ہِلان کتھ کرنہٕ وِزِ، مگر أنٛدرٕ یُس سسٹم چھُ آوازِ ہُنٛد، سُہ اوس بِہِتھ تٔمِس۔ پتہٕ تھوٚوُس ڈاکٹرو اکھ مِشیٖن اکھ، دوٚپُس، "ژٕ ٲسۍ زِ لاگان ۂٹِس، ادٕ ہیٚکِکھ ژٕ کتھ کٔرِتھ۔" ییٚلہِ أمِس بنٛدَس کانٛہہ کَتھ ٲس بیٚیِس تام پٮ۪وان واتناوٕنۍ، دَپان، یہِ اوس گۄڈٕ مِشیٖن ژھانٛڈان، پَتہٕ اوس مِشیٖن لاگان۔ یہِ ووٚن مُفتی تقی عثمانی صٲبُن۔ بیٛاکھ واقعہ گوٚو مےٚ سۭتۍ۔ مےٚ کوٚر أکۍ فون، دوٚپُن، "نہ حظ، اَسہِ چھُ مسلہٕ اَکھ۔" مےٚ دوٚپُس، "کیٛاہ مسلہٕ چھُ؟" دوٚپُن، "اَسہِ حظ چھِ کٔرمٕژ ماجہِ سٔرجری، یُس پِشاب چھُ گژھان جمع اِنسانَس أنٛدرٕ، أمِس چھُنہٕ سۄ جاے اَتنَس کینٛہہ، تَتھ اوس کینسر، سُہ کوٚر اَسہِ رِموٗو، وۄنۍ لوٚگُس بیگ تٔتھۍ، چھِنہ بیگ لاگان، بیگ حظ بیگ۔ اور أمِس چھَنہٕ وۄنۍ پَیی لَگان کہِ پِشاب کَر درٛاو، کَر درٛاو نہٕ کِہیٖنۍ۔" حالانکہِ أمۍ اوس وضوٗ کوٚرمُت، وۄنۍ آیہِ یہِ نٮ۪ماز پَرنہٕ خٲطرٕ بِچٲر۔ أمِس چھَنہٕ پَیی مےٚ درٛاو پِشاب کِنہٕ نہٕ، وضوٗ پھٕٹہِ نا تیٚلہِ؟ پھٕٹہِ نہ حظ؟ یہِ کیٛاہ کَرِ؟ مسلہٕ آو۔ مےٚ دیُت تٔمِس جواب، مےٚ دوٚپُس، ہے، ساروی کھۄتہٕ گۄڈٕنٮ۪تھ پَزِ اَسہِ اللہ تعالیٰ سُنٛد شُکُر پَرُن، الحمدللہ رب العالمین، رۄبا ژےٚ چھُتھ اَسہِ کوٚرمُت صحت عافیت عطا۔ اَمہِ کھۄتہٕ بٔڑ دولت کیٛاہ گژھِ آسٕنۍ اِنسانَس؟ دوٚیِم مسلہٕ چھُ یہِ کہِ أمِس چھُ یہِ عُذر اَکھ، یہِ چھُ أمِس مُسلسل لٔگِتھ، أمِس ہیٚکہِ لگاتار تہِ پِشاب نیٖرِتھ۔ لہذا یہِ کٔرِن پرٛٮ۪تھ نٮ۪مازِ خٲطرٕ تازٕ تازٕ وضوٗ، تَتھ پٮ۪ٹھ پٔرِن نٮ۪ماز، نوٚو وقت واتہِ تَمہِ ساتہٕ کٔرِن بیٚیہِ نوٚو وضوٗ۔ أمِس چھُنہٕ اَتھ وضوٗوَس پٮ۪ٹھ لگاتار نٮ۪ماز پَرنَس اِجازت۔ یہِ چھُ معذوٗر سُنٛد چھُ یِہوٚے حُکُم آسان۔ یِہوٚے حُکُم چھُ تٔمِس تہِ، ییٚمِس لگاتار ری آسہِ خٲرج گژھان۔ یِہوٚے حُکُم چھُ تٔمِس تہِ، ییٚمِس لگاتار آسہِ پِشاب جٲری پَکان، قطرٕ قطرٕ۔ أمِس چھُنہٕ مٔنٛزۍ کینٛہہ وقتٕے میلان یَتھ منٛز یہِ نٮ۪ماز ہیٚکہِ پٔرِتھ۔ یہِ چھُ یِوان ماننہٕ کہِ یہِ ہسا چھُ معذوٗر۔ ییٚلہِ أکِس وقتَس منٛز پوٗرٕ گیراو کَرٮ۪س، اَتھ چھِ شرایط۔ تَمہِ پَتہٕ چھِ أسۍ تٔمِس تہِ یِہوٚے دَپان، ہے، ژےٚ چھُے کَرُن پرٛٮ۪تھ نٮ۪مازِ خٲطرٕ وضوٗ، اگر پَتہٕ پِشابٕکۍ قطرٕ تہِ آسَن پَکان، یِتھَے پٲٹھۍ چھِ چٲنۍ نٮ۪ماز دُرُست۔ کَتھ آیا سَمٕجھ؟ گوٚو، یِم چھِ سارے رب العالمین سٕنٛز نعمژٕ اَسہِ پٮ۪ٹھ، لیکن أسۍ چھِنہٕ یِمَن نعمژَن پٮ۪ٹھ شُکُر کَران۔ فرمووُکھ، زٕ نعمژٕ چھِ، یِمَن دۄن نعمژَن منٛز اِنسان خسارَس منٛز چھُ پٮ۪وان، حالانکہِ فٲیدٕ گژھِ۔ نمبر 1، صحت۔ جوانَس چھُ وٕنکیٚس صحت، یہِ ہیٚکہِ اَتھ صحتَس قدٕر کٔرِتھ، یہِ ہیٚکہِ حلال کمٲیِتھ، پانٛژھ وقت نٮ۪ماز پٔرِتھ، مسجد منٛز یِتھ، صحت چھُ درسگاہَس منٛز قرآن پٔرِتھ، مسٲیِل ہیٚچھِتھ، ہیٚکیٛاہ کِنہٕ کِہیٖنۍ نہٕ؟ مگر یوٚتام یہِ صحت چھُ، توٚتام چھُ پِکنِکَن نَژان، توٚتام چھُ سڑکَن پٮ۪ٹھ گواوان، دُکانَن پٮ۪ٹھ گواوان پَنٕنۍ زِندگی۔ پَتہٕ ییٚلہِ اِنسانَس صحت گوٚو ختم، پَتہٕ پیوٚو پایَس، رۄبا، وۄنۍ کَرٕ ہا بہٕ یادِ خۄدا، مگر وۄنۍ چھُنہٕ ہٮ۪کان تھوٚدُے ؤتھِتھ، کوٚٹھۍ چھِنہٕ سپوٹٕے کَران اِنسانَس، کھڑا ہیٚکہِ نہٕ روٗزِتھ کِہیٖنۍ، کَمرَس چھُنہٕ واشی نیران کِہیٖنۍ۔ والفراغ، دوٚیِم نعمت چھِ سۄ یَتھ منٛز لُکھ خسارٕ چھِ تُلان، قدرٕے چھِس نہٕ کَران۔ بالفاظ دیٖگر حضرت چھِ فرماوان، ہاے افسوٗس، میٛٲنۍ اُمت چھَنہٕ یِمَن دۄن نعمژَن قدٕر کَران۔ نمبر 1، صحتَس۔ صحتُک بیٛاکھ قدرُک مطلب چھُ لیوٗکھمُت علماء کرامو یہِ کہِ ییٚمہِ ساتہٕ اِنسانَس صحت آسہِ، اَتھ صحتَس تہِ خیال تھاوُن چھُ ضروٗری۔ سُہ کانٛہہ چیٖز گژھِ نہٕ اِنسان استعمال کَرُن کھٮ۪نہٕ خٲطرٕ کہِ ییٚمہِ سۭتۍ صحت بِگڑِ اِنسانَس۔ یہِ تہِ گٔے ناقدری صحتَس۔ کَتھ چھا سَمٕجھ یِوان؟ اِنسانَس چھَنہ پَے لَگان کہِ مےٚ کُس چیٖز چھُ وَیان، کُس چھُنہٕ وَیان کینٛہہ۔ بہرحال، یہِ چھِ علمِ طِب الگ۔ دوٚیِم فرمووُکھ، دوٚیِم نعمت چھِ سۄ یَتھ نہٕ لُکھ قدرٕے چھِ کَران، سۄ چھِ الفراغ، سۄ گوٚو فرٛی ٹایم۔ Free time. اِنسان چھُ آزاد، ٹایم چھُ أمِس نِش، یہِ ہیٚکہِ آرام سان پَنُن وقت لگٲیِتھ دیٖنَس پٮ۪ٹھ، ہیٚکیٛاہ کِنہٕ کِہیٖنۍ نہٕ؟ پَتہٕ ییٚلہِ اِنسان مشغوٗل گژھِ، مشغوٗل آوُر لَگہِ، تَتھ جایہِ لٔجِس مُلازمت، وۄنۍ چھُنہٕ ہٮ۪کان نٮ۪مازٕے پٔرِتھ۔ پٔتمہِ ہفتہٕ آو 2 ہفتہٕ برونٛٹھ مےٚ فون، اَکھ دوستا اَکھ، سُہ لوٚگ آرمی منٛز۔ دوٚپُن، نہ حظ، أسۍ چھِ تہجد ٹایمَس چھِ أسۍ نِوان ٹرینِنٛگ کرنہٕ خٲطرٕ۔ دوٚپُن، بہٕ چھُس وۄنۍ تہجد چہِ زٕ رکٲژ پَران، فجر چھُس نہٕ ہٮ۪کان پٔرِتھٕے، باقٕے وقت تہِ نہٕ ہٮ۪کان پٔرِتھٕے۔ دوٚپُن، نہ حظ، وۄنۍ کیٛاہ کَرٕ؟ مےٚ دوٚپُس، یِہوٚے چھُ اللہ تعالیٰ سٕنٛدۍ نبیَن فرمومُت کہِ ییٚمہِ ساتہٕ تۄہہِ فرصت آسہِ، تَمہِ ساتہٕ کٔرِو اَتھ قدر۔ تیُتھ آوُر لگاوِ پَتہٕ اللہ تعالیٰ، پَتہٕ ہیٚکِو نہٕ نٮ۪ماز تہِ پٔرِتھ۔ اللہ تعالیٰ دِیِن اَسہِ یِمَن سارنٕے کَتھَن پٮ۪ٹھ عمل کَرنُک توفیٖق۔